بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، آپ سب کا خیر مقدم ہے، جہاں سے بھی آپ اس وقت ہمیں دیکھ رہے ہیں۔ یہ لائیو پروگرام اور اس کا مقصد آج انصاف کے حوالے سے بات کرنی ہے۔ جی ہاں، آج ہم بات کریں گے جس طرح سے ہماری عدالتیں کام کر رہی ہیں، یقینی طور پر ہمارا جوڈیشل سسٹم، جس پر غور کرنے کی بھی ضرورت ہے، لیکن سب سے پہلے آج بارہمولہ کی عدالت کو میں سلام پیش کرتا ہوں اور ہمارے جو جج ہیں، سب جج جوڈیشل مجسٹریٹ بارہمولہ منظور حسین، انہوں نے کیسے آج انصاف دیا، انہوں نے کس طرح سے آج ایک متاثرہ خاتون کو انصاف دیا، یہ خبر آپ دیکھیے گا، جموں کشمیر کے کونے کونے میں آج پھیلا دیجئے یہ پازیٹیو خبر۔ ایک خاتون جس کا نام عارفہ جان ہے، اس کو انصاف ملا آج، بارہمولہ کی عدالت سے انصاف ملا، اور انصاف دینے والے جج منصور حسین، منصور حسین صاحب، منظور حسین صاحب، آپ کو ہماری طرف سے سلام۔ کینسر پیشنٹ تھی یہ، گزشتہ لگ بھگ کئی سالوں سے لگاتار اپنے شوہر کے ساتھ لڑ رہی تھی کورٹ میں، کیونکہ شوہر جو ان کا تھا، محمد اقبال لون، وہ ان کو ڈیورس دے رہے تھے۔ یعنی بہٕ سمجھاوو تُہۍ، تمام ماجن بیٚنٮ۪ن خٲطرٕ چھِ یہِ اکھ خبر، یِم ماجہِ بیٚنہِ عدالتو مٔنٛزۍ چھِ آسان دربٕدر، یِم ماجہِ بیٚنہِ مُختٔلِف کورٹو مٔنٛزۍ چھِ آسان، صُبحٲے اژان، شامس نیران، تہٕ مُختٔلِف عدالتن ہُنٛد تماشہٕ بنان۔ تِمن تمام ماجن بیٚنٮ۪ن خٲطرٕ چھِ یہِ خبر انتہٲیی اہم۔ یہِ چھِ عارفہ جان، یُس پٔتمیو واریاہو ؤریو پٮ۪ٹھ انصاف ٲس ژھانڈان۔ پننِس خاندارس سۭتۍ ٲسٕس لڑٲے، کینسر پیشنٹ، یعنی کہِ یہِ ٲس کینسر پیشنٹ۔ تہٕ کِتھ کٔنۍ میوٗل أمِس انصاف بارہمولہٕچ عدالتہِ منٛز؟ تۄہہِ ونمو بہٕ آز کہِ منظور حسین صٲب ٲسۍ اَتہِ سب جج، یِمو آز آرڈر کوٚر أمۍ سٕنٛدِس خاندارس۔ بوٗزِو، آرڈر تہِ ونمو بہٕ تۄہہِ۔ آرڈر کیٛاہ کوٚر؟ یہِ آرڈر چھُ بوزُن لایق آرڈر۔ آز وٕچھِو تُہۍ، آز کٔرِو تمام پننٮ۪ن عدالتن سلام۔ تمام جج صٲبن خٲطرٕ بنیو آز یہِ آرڈر، یا تمام عدالتن خٲطرٕ بنیو آز یہِ آرڈر اکھ پریسیڈنٹ۔ تمام عدالتن خٲطرٕ بنیو آز یہِ آرڈر، یہِ بنیو اکھ نیریٹِو سوسایٹی منٛز۔ کِتھ کٔنۍ کوٚر منظور حسین صٲبن اکھ آرڈر آز بارہمولہٕچ عدالتہِ منٛز؟ یہِ ٲس عارفہ جان، أمِس چھُ خاندارس ناو محمد اقبال لون، ٹنٛگمرگ چھِ یِم بسان۔ لڑٲے چھِ پانہٕ ؤنۍ، خاندار اوس أمِس یژھان ترٛاوُن، کیازِ کہِ أمِس چھُ کینسر، کینسر پتہٕ اوس یہِ یژھان نوٚو خاندر کرُن۔ تمام ماجہِ بیٚنہِ بوٗزِو یہِ، بیٚیہِ کٔرِو شیئر تہِ، سو that کہِ یہِ واتہِ یہِ خبر۔ امہِ موٗجوٗب یہِ چھِ پازِٹِو، بہٕ چھُسو نہٕ تۄہہِ ونان کانٛہہ چیٖز شیئر کرُن، تاکہِ یہِ واتہِ ہر أکِس تام یُس تہِ سونٛچہِ کہِ مےٚ چھُ خاندر کرُن، کیٛاہ چھِ ونان اتھ یہِ، اگرے کٲنٛسہِ خۄدا تعالیٰ بچٲیِن پنٕنۍ خانداری یا اہلیہ، سُہ آسہِ بٮ۪مار، واریاہ مرد چھِ تِتھۍ آسان، تِم چھِ یژھان تِمن تتھ حالتس منٛز ترٛاوُن، سو that کہِ مفاد پرستی منٛز بیٛاکھ خاندر کرنہٕ خٲطرٕ، پنٕنۍ یُس خانداری چھِ آسان، سُہ یژھان ترٛاوُن، بچہِ ہٮ۪تھ دربٕدر۔ ییٖژاہ چھِ واریاہ آز ماجہِ بیٚنہِ یِم کورٹن ہٕنٛز زیٖنت چھِ بنان، تتہِ پریشان چھِ گژھان۔ لیکن منظور حسین صٲبس آز مُبارک، أمۍ سٕنٛدِس اتھ فٲصلس مُبارک، کِتھ کٔنۍ دیُت تٔمۍ آز انصاف عارفہ جانس۔ تٔمۍ لیوٗکھ پننِس آرڈرس منٛز کہِ أمِس ہسا چھُ کینسر۔ اگر ہسا أمۍ سُنٛد اقبال لون صٲب یُس خاندار، أمِس چھُ یژھان ڈِوورس دیُن۔ اگر ہسا ڈِوورس دیُتُتھ ژےٚ أمِس، گۄڈٕ ہسا چھی ژےٚ 75 لچھ رۄپیہِ ٹیبلس پٮ۪ٹھ ترٛاوٕنۍ۔ یعنی کہِ 75 لچھ ترٛاو اَکٮ۪ن ژٕ ٹیبلس پٮ۪ٹھ، تَمہِ پتہٕ ہسا دِکھ ژٕ أمِس ڈِوورس، تَمہِ پتہٕ کیٛاہ چھُے ژےٚ کرُن؟ اس کے بعد، that means کہِ بنیو جموں کشمیر چو تمام عدالتو خٲطرٕ بنیو یہِ اکھ بوٚڑ بار پریسیڈنٹ۔ یعنی کہِ امچی ریفرنس یی دِنہٕ، امہِ ججمنٹ ہٕنٛز ریفرنس یی دِنہٕ۔ پگاہ اگر کانٛہہ یژھِ کٲنٛسہِ ڈِوورس کرُن، پگاہ اگر کانٛہہ یژھِ کٲنٛسہِ ترٛاوُن پننہِ خانداری، یِتھَے کٔنۍ دَپٮ۪س، "نیر بیٚہہ مالنہِ، بیٚہہ کُنہِ جایہِ۔" مگر یُس یہِ جج صٲبُن آرڈر آز آو، یہِ آرڈر چھُ مےٚ وٕنکیٚنَس تِہنٛدِ خٲطرٕ بنیو یہِ آرڈر اکھ ذٔریعہٕ انصافُک، انصافُک ذٔریعہٕ بنیو۔ تو دوستو، میں آپ کو بتا دوں کہ جس طرح سے منظور حسین صاحب نے آج یہ آرڈر جاری کر دیا بارہمولہ کی عدالت میں، سب جج جوڈیشل مجسٹریٹ ہیں منظور حسین صاحب، اور کافی قابل ترین جج ہیں۔ جس طرح سے انہوں نے اس آرڈر کو لکھا ہے اور کہا ہے کہ اگر اقبال لون اپنی اہلیہ کو کینسر کی حالت میں چھوڑنا چاہتے ہیں تو آپ چھوڑ دیجئے، لیکن 75 لاکھ روپے آپ کو پہلے دینے ہوں گے اپنی اہلیہ کو، اس کے بعد آپ چھوڑ سکتے ہیں۔ اور دوسری بات، دوسرا ایک اہم نکتہ اس آرڈر کا یہ ہے کہ ہر ماہ، یعنی کہ از پٮ۪ٹھ گژھِ سٹارٹ، 35 35 ساس چھِ أمِس ہر رٮ۪تہٕ دِنۍ۔ ہر رٮ۪تہٕ چھِس دِنۍ 35 35 ساس پننہِ خاندارِنۍ۔ أزکہِ پٮ۪ٹھٕ اقبال لون صٲبس دِنۍ پننہِ خاندارِنۍ عارفہ جانس کُن أزکہِ پٮ۪ٹھ 35 35 ساس۔ تہٕ یہِ بنیو انصافُک اکھ بوٚڑ بار ذٔریعہٕ آز بارہمولہ عدالتن یُس یہِ آرڈر دیُت۔ رائٹ ڈیسیجن چھِ لیکھان، احمد چشتی صٲب چھِ لیکھان واریاہ اصل، بیٛاکھ اکھ سٲنۍ بیٚنہِ چھِ لیکھان واریاہ اصل آرڈر، ریاض صٲب تہِ چھُ لیکھان کہِ واریاہ اصل آرڈر حظ۔ اتھ چھِ واریاہ تعریٖف کران، چوٗنٛکہِ وٕچھِو، اسہِ پزن تعریٖف کرٕنۍ، اسہِ پزِ اتٮ۪تھ تمام لوٗکن اکٹھے گژھُن، پننٮ۪ن جج صٲبن تعریٖف کرٕنۍ، کیازِ کہِ وٕچھِو، واریاہن جاین چھِ یِم ماجہِ بیٚنہِ سانہِ چھِ، یِم چھِ گُڈ ویڈیو، بٹ مسکان لیکھان گُڈ ویڈیو۔ تہٕ دوستو، وٕچھِو، یِم سانہِ ماجہِ بیٚنہِ چھِ، تِم چھِ وٕنکیٚنَس پریشان آسان عدالتو منٛز۔ تُہۍ وٕچھِو تِہنٛز حالت۔ گۄڈٕ وَنہٕ بہٕ تۄہہِ ججمنٹ، تَمہِ پَتہٕ کَرو أسۍ کَتھ، تَمہِ پَتہٕ پَرٕ بہٕ کمنٹ تہِ تُہنٛدۍ۔ مومن صٲب لیکھان گُڈ آرڈر۔ گۄڈٕنیتھ وٕچھو أسۍ ججمنٹ۔ ججمنٹ چھِ یہِ کہِ اگر اقبال لون صٲب، یُس تٔمۍ سٕنٛز خاندارِنۍ، تٔمِس چھُ کینسر، سُہ چھُ یَژھان تٔمِس ڈِوورس دیُن، یعنی وہ اپنی اہلیہ کو طلاق دینا چاہتا ہے۔ جج صاحب نے کہا کہ اگر آپ طلاق دیں گے اپنی اہلیہ کو، پہلے 75 لاکھ روپے ان کو آپ نے دینا ہے۔ اس کے بعد آج سے، وہ تو کنڈیشنل ہے طلاق کے لیے، لیکن اس کے بغیر آج سے، ابھی سے، اس آرڈر کے بعد 75، معاف کیجیے گا، 35,000 روپے فی ماہ اقبال لون کو اپنی اہلیہ کی طرف ادا کرنے ہوں گے۔ یہ آرڈر میں باضابطہ، اس آرڈر کا ایک اور نکتہ میں آپ کو بتانے جا رہا ہوں۔ اس کے علاوہ امیڈیٹلی لمپ سم جو اماؤنٹ ہے، لمپ سم اماؤنٹ میں جج صاحب نے لکھا ہے 5 لاکھ روپے امیڈیٹلی محمد اقبال کو ادا کرنے ہوں گے اپنی اہلیہ کی طرف۔ یہ باضابطہ طور پر جج صاحب نے لکھا ہے۔ آسیہ عارف، معاف کیجیے گا، میں عارفہ کہہ رہا تھا، آسیہ عارف ہے یہ ان کا نام۔ جو وکٹم ہے، ان کا نام آسیہ عارف ہے اور ان کے ہسبینڈ کا نام ہے محمد اقبال لون، گوجری محلہ، راوت پورہ، ہری وتنو، ٹنگمرگ۔ اور ان کے وکیل صاحب جو ہیں، وہ ہے ابراہیم میر صاحب ایڈووکیٹ اور عشرت منظور، دو ایڈووکیٹس ہیں ان کے۔ انہوں نے اس میں کافی پہل کی ہے، لیکن سب سے بڑی بات ہے کہ جس طرح سے جج صاحب نے آج انصاف صرف کیا نہیں، دیکھیے، انصاف کے دو پہلو ہوتے ہیں۔ انصاف صرف کیا نہیں گیا، بلکہ انصاف آج دکھا۔ انصاف کس طرح سے دکھا، آپ کو اس آرڈر میں صاف نظر آئے گا، جو آج آرڈر منظور حسین صاحب کی عدالت نے آج باضابطہ طور پر بارہمولہ میں اپنا آرڈر دیا۔ انہوں نے کہا کہ یہ جو آسیہ عارف ہیں، آسیہ عارف، ان کو امیڈیٹلی 5 لاکھ روپے لمپ سم اماؤنٹ جو ہے وہ ادا کرنا ہوگا محمد اقبال لون کو، اور اگر انہوں نے اپنی اہلیہ کو طلاق دیا، طلاق باضابطہ طور پر ڈائریکشنز کی گئی ہیں کہ طلاق کے لیے 75 لاکھ روپے محمد اقبال لون کو ادا کرنے ہوں گے۔ یہ پہلا آرڈر ہے، یہ پہلا آرڈر ہے جموں کشمیر میں اس طرح کا، خاص کر خواتین کے لیے۔ ماجن بیٚنٮ۪ن خٲطرٕ گۄڈٕنیُک آرڈر مےٚ وُچھمُت یُس منظور حسین صٲبن آز کوٚر، چونکہ منظور حسین صٲبن وُچھ کہِ یہِ کینسر پیشنٹ ٲخٕرکار یہِ کوٚت گژھِ، یہِ کوٚت گژھِ یِمن حالتن منٛز یُس وٕنکیٚنس مران چھُ۔ اگرے تٔمۍ بچہِ تہِ کٔرۍ پٲدٕ، اگرے باضٲبطہٕ طور پر تٔمۍ گرٕ تہِ بسو اقبال لون صٲبُن، مگر وٕنکیٚنس گوٚو تٔمِس اکھ دود ظٲہِر، سُہ کوٚت گژھِ وٕنکیٚنس؟ اگرے تٔمِس خاندار چھُ یژھان ترٛاوُن، اگرے ترٛایس تہِ، تہٕ مگر 75 لچھ رۄپیہِ چھِ گۄڈٕ تٔمِس ادا کرٕنۍ، سو that کہِ یہِ کرِ پننِس دٲدِس علاج۔ بیٚیہِ 5 لچھ رۄپیہِ لمپ سم، سُہ چھُ امیڈیٹلی، سُہ چھُنہٕ کنڈیشنل کینٛہہ، سُہ چھُ امیڈیٹلی أمِس، معاف کیجیے گا، سُہ چھُ امیڈیٹلی ادا کرُن، یعنی کہِ تتھ چھُ لیکھِتھ باضٲبطہٕ طور پر ابھی سے 30 ڈیز تک، یعنی کہِ 30 دۄہن اندر اندر چھِ 5 لچھ رۄپیہِ اقبال لون جو ہیں، ان کے ہسبینڈ، ان کو ادا کرنا ہوگا، اور 35,000 روپے ہر ماہ، اور اس کے علاوہ رینٹ 35,000۔ اب دیکھیے، ہمارے کورٹ جو آرڈر نکالتے ہیں، تِم آرڈر چھِ آسان کہِ نیٖرِو حظ، SHO صٲب کَرِ اِمپلِمٮ۪نٛٹ یا بیٚیہِ کَرِ کانٛہہ اِمپلِمٮ۪نٛٹ۔ لیکن منظور حسین صٲبن کیٛاہ چھُ لیوٚکھمُت پننِس آرڈرس منٛز، بہٕ وَنو تۄہہِ کیٛاہ آرڈر چھِ۔ I am really happy۔ منظور صاحب، سلام آپ کو، کس طرح سے آپ نے یہ آرڈر نکالا ہے۔ انہوں نے باضابطہ طور پر 35,000 لکھا ہے کمشنر سیکرٹری ایجوکیشن اور DDO کو لکھا ہے کہ جو اس وکٹم کا اکاؤنٹ نمبر ہے، بینک اکاؤنٹ نمبر، جو اقبال لون صاحب کی سیلری ہے، اس سے باضابطہ طور پر سیدھے سیلری سے کٹ ہو کے DDO کو ڈائریکشن گئی ہے کہ آپ اس وکٹم کے اکاؤنٹ میں 35,000 روپے فی ماہ ادا کریں گے۔ یعنی کہ اب وۄنۍ روٗز یہِ ریسپانسبلٹی DDOس، یُس ڈرائنگ اینڈ ڈسبرسنگ آفیسر چھُ أمِس اقبال لون صٲبس، یُس گورنمنٹ ٹیچر چھُ، تہٕ أمنٕے روٗز یہِ ریسپانسبلٹی کہِ سُہ دِیہِ یِم 35,000 وۄنۍ أزکہِ پٮ۪ٹھ DDO صٲب أمِس وکٹم یُس آسیہ عارف چھِ۔ دوستو، وۄنۍ رَٹہٕ بہٕ کمنٹ تُہنٛدۍ، خاص کر اتھ ججمنٹس ریلیٹڈ۔ واریاہ، یہِ ججمنٹ چھا اصل، تۄہہِ کیٛاہ باسیو؟ مےٚ ؤنِو تۄہہِ ججمنٹ۔ ججمنٹ آیہِ یِژھ، کینسر پیشنٹ، یۄس پنُن ہسبنڈ اوس یژھان ڈِوورس دیُن، سۄ ٲس عدالتن منٛز پریشان۔ نذیر احمد صٲب لیکھان تیلی، گُڈ ڈیسیجن۔ نذیر صٲب، مےٚ تہِ چھُ باسان یہِ اصل ڈیسیجن۔ تہٕ واریاہ چھِ لیکھان اتھ ڈیسیجنس کہِ یہِ ہسا چھُ گۄڈٕنِچ لٹہِ اَسہِ وٕچھمُت یُتھ ڈیسیجن یُس خاص کر سانیو عدالتو دیُت، یُس، شاہد صاحب، آز چھُکھ، کائنڈلی پرسنل کمنٹ نہ کریں آپ، خاص کر اس نیوز کے ریلیٹڈ اگر کمنٹ کریں، وہ واقعی جج صاحب ایمان کے مستحق ہیں، انصاف کیا جج صاحب نے۔ تو دوستو، آپ بھی کمنٹ اپنا کر سکتے ہیں، خاص کر اس ججمنٹ کو لے کے، اور یہ ججمنٹ کیا گڈ سٹیپ۔ اظہر رینا لکھتے ہیں گڈ سٹیپ۔ اظہر صاحب، بہت بہت شکریہ۔ راجہ زاہد ولی لکھتے ہیں بہت اچھا سٹیپ۔ حبیب اللہ صاحب بھی کچھ لکھتے ہیں۔ راجہ زاہد ولی لکھتے ہیں good, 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 very very good step. Azhar رینا۔ تو دوستو، بہرحال، کنگ لکھتے ہیں گڈ سٹیپ۔ بشارت بادشاہ کی زندگی، سیلیوٹ جج صاحب۔ میں بھی ان ججز کو سلام کرتا ہوں۔ ہمارے ججز جو ہیں، خاص کر جموں کشمیر کی عدالتوں میں سب سے قابل ترین۔ صرف ہونا نہیں چاہیے، انصاف دکھنا بھی چاہیے، میٹر وہ کرتا ہے۔ محمد رفیع لکھتے ہیں گڈ ڈیسیژن، لیکن جس طرح سے آج منظور صاحب کی عدالت نے یہ فیصلہ سنایا، میں نے آج سوچا کہ میں خود آ جاؤں گا، یہ ایک اچھی نیوز جو ہے اپنے ویورز کے ساتھ شیئر کروں گا۔ گریٹ جج، انسانیت زندہ ہے یاسمینہ، کیونکہ خاص کر یہ ہماری عورتوں کے لیے، ہماری خواتین کے لیے سب سے بڑا فیصلہ آج عدالت نے سنایا۔ کس طرح سے یہ جو خاص کر آسیہ عارف ہے، وہ انصاف مانگ رہی تھی، وہ ہسبینڈ نے ان کو پریشان کر کے رکھا تھا، کینسر کی حالت میں، عدالتوں کا چکر، بجائے اس کے کہ ان کے ہسبینڈ ان کے ساتھ ہاسپٹل میں ہوتے، لیکن وہ جو آسیہ ہے، وہ ہمیشہ صبح عدالت کا دروازہ، شام کو عدالت کا دروازہ۔ لیکن آج بالآخر منظور حسین صاحب کی عدالت نے، good program and good step، مصطفیٰ لکھتے ہیں۔ بہت بہت شکریہ مصطفیٰ جی۔ تو جس طرح سے آج آسیہ کو انصاف ملا، اللہ سب جج صاحبوں کو، گڈ ڈیسیژن۔ جس طرح سے آج آسیہ کو انصاف ملا، جس طرح سے آسیہ کو یہ کہا گیا کہ آپ کینسر کی حالت میں، بجائے عدالت کے آپ ہاسپٹل میں ہونی چاہیے تھی، جج صاحب نے کہا کہ اگر آپ کو طلاق ملتا ہے، 75 لاکھ روپے اقبال لون پر آپ کا جرمانہ لگے گا اور 35,000 روپے آج سے، ابھی سے، اس آرڈر کے ایشو ہونے کے بعد امیڈیٹلی 35,000 روپے آپ کے اکاؤنٹ میں فی ماہ کر دیا گیا ہے، اور ساتھ ہی ساتھ لمپ سم جو اماؤنٹ ہے 5 لاکھ روپے آپ کو 30 دن کے اندر اندر اقبال لون کو پیش کرنا ہوگا۔ بہرحال، جج زندہ باد، very good order, M a but لکھتے ہیں۔ ایم اے بٹ صاحب، بہت بہت شکریہ۔ اظہر رینا جی لکھتے ہیں، دوسروں کے لیے نصیحت ہے۔ ہاں، یہ اظہر صاحب، بہت اچھی بات آپ نے کہی کہ یہ آرڈر جو ہے، دیکھیے، انصاف کا مطلب یہی ہوتا ہے کہ اگر کوئی جرم کرتا ہے تو انصاف اس لیے دیا جاتا ہے تاکہ دوسرا انسان جو ہے وہ اس جرم کرنے سے رکے۔ پنشمنٹ کیوں دیا جاتا ہے؟ سزا اور جزا کی بات جب ہم سماج میں کرتے ہیں، سزا اس لیے دی جاتی ہے تاکہ دوسرا جو انسان ہے وہ اس غلطی سے رکے، وہ اس جرم کو کرنے سے رکے، وہ اس غلط حرکت سے باز آ جائے۔ اسی لیے انصاف یا خاص کر سزا اور جزا کا کانسیپٹ ہے ہمارے سماج میں۔ یہی چیز جنگل معاشرے اور انسانی معاشرے کو ڈفر کرتا ہے آپس میں، کیونکہ یہی ایک فرق ہے انسانی معاشرے اور جنگل معاشرے میں۔ جب جنگل میں کوئی انصاف نہیں ہوتا ہے، لیکن ہماری عدالتوں میں انصاف دیا جاتا ہے۔ جس طرح سے آج ہماری عدالت، بارہمولہ کی عدالت نے دیا، جس طرح سے آج بارہمولہ کے ڈسٹرکٹ سیشنز جج جو ہیں، ان کی سربراہی میں جس طرح سے ہمارے ججز، آج میرے خیال میں یہ ججز، ان کو سلام پیش کرتا ہوں میں، کس طرح سے انہوں نے ایک نیریٹو سیٹ کیا سوسائٹی میں کہ آج کے بعد اگر کوئی بھی شخص، کوئی بھی مرد یہ چاہے گا کہ وہ بیماری کی حالت میں اپنی اہلیہ کو چھوڑ دے، بجائے ہاسپٹل کے وہ عدالت میں چھوڑ دے، تو اس کے لیے آج کے بعد یہ نیریٹو سیٹ ہو گیا کہ آپ کو 1 کروڑ روپے عدالت کے احکامات کے مطابق پے کرنا ہوگا اپنی اہلیہ کو۔ ملازم ہے تو آپ بالکل بھی دوسری شادی اجازت کے بغیر نہیں کر سکتے ہیں۔ جی ہاں، تو دوستو، آپ کا بہت بہت شکریہ۔ گڈ ڈیسیژن لکھتے ہیں، she deserves it, good decision, good. عاشق خان صاحب، گڈ۔ چلیے، بہت بہت شکریہ آپ کا، آپ سب کا دوستو، ہم نے آپ تک یہ خبر پہنچائی اور ہم کوشش کریں گے، خاص کر آسیہ جو ہے، آسیہ عارف جو ہے، جن کو یہ انصاف ملا آج، ان سے آپ کو ملوانے کی۔ ضرور میں کوشش کروں گا آسیہ کے پاس جانے کی اور آسیہ سے بات کرنے کی کہ آسیہ، کیا آپ کو واقعی آج انصاف ملا؟ کیا واقعی آج انصاف کے دروازے جو آپ نے کھٹکھٹائے تھے عدالت میں، کیا آپ کو انصاف دیا عدالت نے؟ بہت بہت شکریہ آپ سب دوستوں کا کشمیر کراؤن دیکھنے کے لیے۔ اللہ آپ کا حامی و ناصر۔ کشمیر زندہ باد۔